اللہ تعالیٰ کٔرِن قبوٗل تمام جمیع حوائج روا، پننٮ۪ن گۄنہن کٔرِن گُزران۔ أمِس صاحبِ نذر سُنٛد یہِ نیاز کٔرِن قبوٗل۔ اَسہِ کٔرِن پاک غلامانِ حضرت ابا عبداللہ حسین علیہ الصلوۃ والسلام محشور۔ صلوات پٔرِو۔ تُہۍ مہٕ پٔرِو گۄڈٕ ٹُکرٕ کینٛہہ۔ تۄہہِ یِتھ پٲٹھۍ تُہۍ پَران چھِو، تِتھ پٲٹھۍ مہٕ پٔرِو تُہۍ۔ تُہۍ بوٗزِو میونُے۔ توتہِ کرِ ہے نہٕ زانٛہہ دُنیاہٕچ کتھا۔ اجازتا، یوٚتام نہٕ واتہِ سورُے وحی اعلام، یُس کلام۔ کران سُمت سمتٕچ رن، سمتٕچ رن۔ اَتھ چھِ دۄیہِ طریٖقہٕ لفظ۔ اَکھ گوٚو سِمت سمتٕچ۔ سِمت سِمتٕچ، یعنی مٔنٛزِلَس کُن، سِمت طرف۔ یورٕ چوٗنٛکہِ یِم چھِ خاموشی وَنان، خاموشی چھُس وَنُن، خلقن کران سُمت سمتٕچ رہنُمٲیی، یعنی ژھۄپہِ ہٕنٛز وَتھ چھَس ہاوان۔ دۄنوَے معنی چھِ صحیح۔ تہٕ وۄنۍ أمِس یِتھ پٲٹھۍ تَگہِ تہٕ ییٚتہِ چھُ کینٛہہ تہِ مُمکِن، ییٚتہِ ہیٚکو ترٛیٚیِم تہِ وٲتِتھ۔ پٔرِو صلوات۔ خلقن کران سِمت سمتٕچ رہنُمٲیی، سمتٕچ تۄہہِ چھُ صرف وَنُن، کوٚرُکھ ابا ذر، روٗدا اوٚتام یاد؟ کیٛازِ توٚتام ووٚنوٕ تۄہہِ گۄڈٕنِکِس حِصَس منٛز، یوٚتام نہٕ واجہِ ہیٚکہِ اِجازت، تۄہہِ تہِ چھُو اِجازت دوٚیمِس ٹُکرَس، گۄڈٕنِکِس حِصَس۔ کوٚرُکھ ابا ذر۔ دۄہ اَکہِ مُخاطب ابا ذر کوٚرُکھ۔ تِمن اختصاص رہے۔ بخشُک اصحابن اندر تِمن۔ فرمان علیک بصمت الٰہ، صمت خير البشر من الخير فرمان انشاءاللہ کامل۔ یہِ آسہِ اکھ وَر، پٔرِو صلوات۔ تۄہہِ روٗدا یاد؟ یعنی اَتھ چھُ ہُراوٕنۍ اَتھ شےٚ 14۔ کٔژ؟ سُہ گوٚو 20۔ سُہ آسہِ آتھوار۔ یہِ آسہِ تقریباً 18 رجب۔ سُہ آسہِ کامل انشاءاللہ مجلس۔ پٔرِو صلوات۔ دپان بوے، خاموشی چھے بہتر از کلام بیجا۔ خاموشی۔ کڑان سر اکثر بشر کڑان۔ کرٛیک پٔرِو تُہۍ۔ مےٚ تَگہِ ژوٚٹ۔ لیوٗکھمُت چھُ شبِ معراج۔ براق سوار اوس۔ براق سوار۔ لیوٗکھمُت چھُ شبِ معراج۔ ؤنِو نا سٲری پننہِ پننہِ زبانہِ، براق، براق سوار۔ ییٚتہِ چھِ یَتھ گامَس منٛز اَپارِ پٮ۪ٹھ یَپور تام کینٛہہ بُزرگوار گُزریمٕتۍ۔ تِہنٛدِ ایٖصالِ ثواب باپتھ، کروٹھ کروٹھ جنت نصیٖب آسنہٕ باپتھ سوٗزِو صلوات۔ تَلہٕ ؤنِو مےٚ سۭتۍ، کٔرِو ہم گویی، وٕچھِ جانورا بُزرگا۔ وٕچھِ جانورا بُزرگا۔ أڑۍ چھِ پتہٕ دَپان، نہ حظ، اَسہِ چھِنہٕ سارنٕے یاد، تی چھُ اَصٕل گژھان۔ میٛٲنۍ کِنۍ۔ کیٛازِ اَتھ چھُ فی الحال تھاوُن یہِ ؤٹِتھ۔ مےٚ اوس تھٲومٕژ ییٚتہِ پرٛٲنی مسجد۔ مےٚ دوٚپ، پرٛٲنی پَرو ترٛۄپہِ، پَتہٕ چھُ دَپان، نہ حظ، بہٕ چھُس پَتہٕ پَران زٔنِس۔ مےٚ چھُنہٕ عادت دارُک پَرٕ زیادٕ پَرنَس کینٛہہ، مرثی چھِ آسان پَرٕنۍ، حمد، نعت، مدح۔ سۄے گٔے مرثی۔ اگر تُہۍ حمد، نعت، مدح بوٗزِو، تِژٕے ہن تھٲیِو یاد، درس گژھِ تۄہہِ یاد پانَے۔ وۄنۍ خٲر، آز گوٚو مےٚ، آز مون مےٚ تِموٕے کینٛژھو یِمو مشٲیِخ چھِ یِمو، نہ حظ، آز کٔرِو یادٕے۔ وۄنۍ کوٚر نہ مےٚ یاد۔ اَتھ چھُ گژھان اَکھ لمحہ اَکہِ اَندٕ، بیٛاکھ لمحہ بیٚیہِ۔ تِتھَے پٲٹھۍ پٔرِو، سٔمِتھ پٔرِو۔ اللہ تعالیٰ کَرِ اِنشاءاللہ سون پَرُن قبوٗل۔ آمین۔ یاد درٛاو کَریان حملَے بوجلہٕ حملَے۔ اَدٕ تَتھ بدلہٕ، اَدٕ تَتھ پھیٖرِتھ اَژٕ ہا ویٚژِ ہیٚس نہٕ اَدٕ۔ کینٛہہ ؤنِو۔ تُہۍ ؤنِو نہٕ کِہیٖنۍ۔ جبرائیل زِ یہِ چھےٚ تہنٛزٕے مثال۔ کینٛہہ نہ حض ؤنِو تُہۍ۔ ییٚمہِ دہان تنگ منٛز آسہِ کٔڑمٕژ بد کتھا۔ سۄ پھیرِ تتھ اندر واتناوٕنۍ چھَس نہٕ چھُنہٕ جایہِ سکوٗن اما وقتِ مدار روز سکوٗن سرٲے شاست مدار۔ تُہۍ پرٛٲرۍزیو، تُہۍ پرٛٲرۍزیو۔ کرہا تِمے وصف بیان تہنٛدُے اوس شان۔ یہِ تہنٛدُے اوس شان۔ کیٛازِ گۄڈٕ ہُشار تہٕ خبر کیٛاہ۔ مےٚ ووٚن، قانوٗن چھُ وُہ تہٕ باقٕے کینٛہہ پَتہ۔ چھِ لیکھان تحسٕے ذوالفقار دُ زمان، پانہٕ اوس ہٮ۪ژ دان، پانہٕ ٲس ہٮ۪ژ دان۔ تحسٕے ذوالفقار دُ زبان، پانہٕ ٲس ہٮ۪ژ دان۔ تحسٕے ذوالفقار۔ پرنٲوِن کلمہٕ کافر، پرنٲوِن کلمہٕ۔ یُس ییٚتی چھُ مولا سٕنٛدِ لولہٕ وَنہِ۔ پرنٲوِن کلمہٕ کافر، پرنٲوِن۔ عزادارو، میانیو عزیزو، میانیو بایو، مےٚ کوٚر یَوٕ تۄہہِ برٛونٛہہ کُن عرض۔ یہِ چھِ تُہٕنٛز بُزرگی۔ تۄہہِ دیُتوٕ ہمیشہِ، ہمیشہِ حقیٖقتاً ذاکرین حضراتن دیُتوٕ تۄہہِ ساتھ۔ ساتھ دیُتوٕ اَمہِ لحاظہٕ نہٕ کینٛہہ، یِم ٲسۍ ژوٗرِ گژھان تہٕ تُہۍ ٲسِو ساتھ دِوان۔ نہ، یَپٲرۍ یَپٲرۍ تِہِنٛدۍ مجلِس آسہٕ آسان، تُہۍ ٲسِو اِمام حُسینُن لول ہمیشہِ گژھان۔ خۄدا دِیٖنو اَمیُک بہتریٖن جزا کٔرِنو عطا۔ آمیٖن۔ اجرِ عظیٖم کٔرِنو عطا۔ آمیٖن۔ یُتُے یوت کَرٕ بہٕ عرض، پرٛٮ۪تھ کُنہِ سۭتۍ ٲسۍزیو کمپرومایز کران، پرٛٮ۪تھ کُنہِ سۭتۍ مصلحت کران۔ مگر رسول اللہ سٕنٛدِس گرس سۭتۍ گژھِ نہٕ، نہ۔ ییٖژاہ تہِ یتھ، ییٖژاہ تہِ یتھ، ییٖژاہ تہِ یتھ عالمی یژھان یِم بے حرمتی کرٕنۍ، یتھ گژھِ نہٕ بے حرمتی یِتھ پٲٹھۍ۔ یہِ چھُ علم، یہِ چھُ عظمت، یہِ چھُ جھنڈا۔ یِم چھِ مُختٔلِف طریٖقو، یِم طریٖقہٕ کَتھ سَمجھ بہٕ کیٛاہ کَرٕ عرض تُہٕنٛدِس خدمتَس منٛز۔ یہِ چھُ سُہ سرمایہِ، اَسہِ کیٛاہ دیُتمُت چھُ مےٚ ضروٗر کَرُن۔ تۄہے وَنو بہٕ، کیٛاہ دیُتمُت؟ کیٛاہ دیُتمُت؟ منصبی دِژو تٔمی، دِژو نا؟ زِندٕ تھٲیِو تٔمی۔ لایوس کیٛاہ سانہِ قوم طرفہٕ، پَتہٕ کوٚرُکھ جلاے وطن۔ تٔمِس پیوٚو بِچارَس یہِ۔ یِمن چیٖزن پٮ۪ٹھ گژھِ روزُن تیار، چاہے سُہ روح اللہ صٲب آسہِ، روح اللہ صٲبَس چھُ پوش لٲگِتھ، ہوٚکُن بیٚیہِ دیُن۔ خبر پوش لٲگتھٕے ما آسہِ رسول اللہ سٕنٛدِس گرس آرٕ۔ یِم مُختٔلِف سٹیج، مِمبر، یِم چھِ سٲری، أسۍ یاد تھاوو۔ بعض اوقات ٲسۍ أتھۍ مِمبرس پٮ۪ٹھ امیر المومنینس سب یِوان ہورٕ۔ یہِ چھُنہ سُے؟ راتھ تۄہہِ آسہِ سارے پتہ، مثلاً تٔمِس کورِ لویُکھ، تۄہہِ آسہِ یہِ، تُہۍ چھِو فِکرِ کران، تُہۍ چھِو حٲضِرٕے۔ تعلیٖماتِ امیر المومنین وَنہٕ بہٕ تۄہہِ۔ اگر اَسہِ تٔمِس بُتھِس لویُکھ، اَسہِ چھُنہٕ یہِ برداشت۔ کیٛازِ؟ اَمیُک مطلب گوٚو، نہ چھُ سانٮ۪ن کورٮ۪ن، سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن ہُنٛد، یعنی شہر وَسُن یا اورٕ یورٕ نیرُن گوٚو وۄنۍ واریاہ مُشکِل، محال۔ یعنی وۄنۍ روٗد نہٕ بروسہٕ۔ مگر تۄہہِ چھُو پَے، امیر المومنین کیٛاہ فرماوان، اَمہِ اَسہِ کھۄتہٕ کیٛاہ چھُ؟ اَمہِ اَسہِ کھۄتہٕ زیادٕ تیز چھُ سُہ، یُس کٲنٛسہِ مومنَس بدنام کرِ۔ یہِ ایسڈ چھُ صرف زالان بُتھُے یوت۔ یعنی اَمہِ ایسڈ کھۄتہٕ چھُ کٲم کران زیادٕ۔ یعنی سُہ تحریٖک، سُہ اَپُز وَنُن، یُس اِنسان اِستاد ؤتھِتھ بۄنہٕ کَنہِ اَکھ، اِستاد ؤتھِتھ بیٛاکھ، بۄنہٕ کَنہِ مولٲیی بٔنِتھ، ہیٚرِ کَنہِ بیٛاکھ، ہیٚرِ کَنہِ مولٲیی بٔنِتھ، بۄنہٕ کَنہِ۔ تۄہہِ چھا فِکرِ تران؟ یہِ گژھِ یاد تھاوُن۔ سون دٲیرٕ چھُ ہیٚچھناوان صرف رِشتہٕ حُسینَس سۭتۍ۔ ییٚتہِ چھُنہٕ، ییٚتہِ چھِ یزیٖدَس سۭتۍ بیزٲری۔ مگر وۄنۍ یِم یزیٖدَس تہِ چھِ خۄش کران تہٕ حُسینَس۔ یہِ تھٲیِو یاد، خسر دنیا والآخرہ، تِمن نہ لارِ دُنیا۔ کَرٕنۍ خلاف ظٲلِم، زٲجِر کَرٕنۍ خلاف عٲلِم۔ نہ، یِم باشعوٗر چھِ، تِم چھِنہٕ اکھ أکِس خلاف۔ کیٛازِ آز چھُ پٔرۍمُت لیوٚکھمُت زمانہٕ، آز چھُنہٕ برٛونٛہِم زمانہٕ کینٛہہ۔ کاکَس ٲسۍ وَنان کَنَس تَل شیٚچھ تہٕ کاک اوس تی بوزان۔ آز چھُ کاک سٕنٛدِس نیٚچوِس برٛونٛہہ کَنہِ، أمِس چھُ پَتہ یُس یہِ بیان دِوان چھُ، أمۍ سٕنٛز حقیٖقت یہِ، یَتھ چھُ بۄنہٕ کَنہِ اَکھ تہٕ ہیٚرِ کَنہِ۔ یہِ چھُ کالہٕ صُبحُک مۄکلاوان 40 سٹیٹمنٹ۔ کالہٕ وَنان اَکھ کَتھ، صُبحَس وَنان پنٛنِس یَنَس ٹاس۔ تۄہہِ چھا فِکرِ تَران؟ یہِ کاک چھُنہٕ ہیوٗے روزان۔ آ، أمِس کاکَس چھِ پَتہ، ہے، چون نیٚچوٗ ہا گوٚو بیدار۔ وۄنۍ کۭتِس کالَس تھاوَن یِم اَنہِ گَٹہِ منٛز؟ کیٛازِ؟ آز چھُ گَرَس، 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 گَرَس منٛز چھُ اَکھ اَکھ مےٚ گژھان۔ کیٛازِ؟ یِمَن چھِ بیان تُہٕنٛز۔ مےٚ دوٚپ تۄہہِ سۭتۍ۔ آز چھُ گَرَس، گَرَس منٛز، گَرَس، گَرَس منٛز جواد نقوی۔ آز چھُ گَرَس، گَرَس منٛز آیت اللہ بہجت۔ آز چھُ گَرَس، گَرَس منٛز، گَرَس، گَرَس منٛز آیت اللہ خامنہ ای صٲبنہِ۔ تمام یِم تہِ تۄہہِ ضروٗرت چھُ، تہِ چھُ تۄہہِ۔ وۄنۍ چھُنہٕ برٛونٛہِم زمانہٕ کینٛہہ، وۄنۍ چھُ ژےٚ فلٲنِس ووٚنمُت، نہ، سُہ زمانہٕ نیوٗل۔ آز چھُ بچہِ پوٚرمُت لیوٚکھمُت۔ تِکیٛازِ؟ یہِ گژھِ یاد تھاوُن۔ یہِ چھُ أتھۍ واقعس تۄہہِ میلان، یُس تۄہہِ امام حسینس خدمت کٔروٕ، دٲرِن رٔنۍ، تریشہِ رٔنۍ، ہُہ رٔنۍ، تُہنٛدٮ۪ن جوانن ہوو جناب زہرا بہار۔ چاہے علمہِ رٔنۍ، چاہے بیدٲری رٔنۍ، چاہے فکرِ رٔنۍ۔ مےٚ کوٚر اوترٕ تہِ عرض، مثلاً، أمِس شہید قاسم سلیمانی سٕنٛز واریاہ ضروٗرت۔ یعنی مٔنٛزۍ آیہِ اَکہِ موڑٕ پٮ۪ٹھ تَتھ ژٕنَن بَتہٕ تام، یِم تہِ سڑکہِ پٮ۪ٹھ ترٛیش چاے ٲسۍ بَگان، تِم کَم ٲسۍ؟ تِم جوان۔ یہِ چھُ پَکناوُن تہِ تۄہے، تُلُن تہِ تۄہے، تۄہے پَکناوُن، تۄہے اَتھ حِفاظت تہِ کَرٕنۍ۔ تُہۍ کٔرِو اَتھ حِفاظت، تُہٕنٛدٮ۪ن جوانٮ۪ن کَرِ جناب علی اکبر حِفاظت۔ بہٕ کَرٕ دُعا، بہٕ دَپہٕ، خۄدایا، یِم اَسہِ نیٚبرٕ پَران چھِ جوان، أڑۍ ییٚتہِ چھِ آسان مجلِس وٕچھان، أڑۍ چھِ رشیا پَران، أڑۍ چھِ لندن پَران، أڑۍ چھِ امریکہ پَران، أڑۍ چھِ نیوزی لینڈ پَران، أڑۍ چھِ برازیل پَران۔ یِم یِم التماس دُعا چھِ کَران، أڑۍ چھِ دہرادوٗن پَران، چھِ بینگلور پَران، چھِ نجیب آباد پَران، چھِ امبالہ پَران۔ یِم میٲنۍ، یِم شفیق، عزیز، رفیق تَتہِ پَران چھِ، اللہ تعالیٰ منٛگو تہٕ خۄدایا شفیق عزیز تہِ حضرت عباس، تِم تھاوُکھ ظُلمہٕ چہِ ژھٹہِ نِش محفوٗظ۔ آمین۔ تِم کَرُکھ علمی میدانَس منٛز کامیاب۔ آمین۔ پروردگارا، پنٕنۍ مادری زبان سمجھنُک کر اَسہِ توفیق عطا۔ آمین۔ یہِ ادب پرنُک، سرنُک کر اَسہِ توفیق عطا۔ آمین۔ پننٮ۪ن مصنفینن عزت کرنُک کر اَسہِ توفیق عطا۔ آمین۔ صلوات پٔرِو۔ چھِ لیکھان، مےٚ باسان تۄہہِ گٔیو کَتھٕے پٲٹھۍ، کِنہٕ یادٕے چھُ؟ تحت ذوالفقار دُ زبان، پانہٕ اوس ہٮ۪تھ دم۔ تحت ذوالفقار دُ زبان۔ تۄہہِ پوٚروٕ سٮ۪ٹھاہ، بوٗزوٕ سٮ۪ٹھاہ، وۄنۍ کیٛاہ فرق پَزِ؟ یہِ کَتھ پٔرِو لۄکہِ لۄکہِ پٔرِو۔ چھِ لیکھان، چھُ فرماوان امام زین۔ وَلہٕ حظ، بیٚیہِ وَن، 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 اَکہِ لَٹہِ۔ چھُ فرماوان ژوٗرِم امام علیہ السلام، امام زین۔ خدا کٔرِنو یہِ پَرُن قبوٗل۔ آباد کٔرِنو جناب فاطمہ زہرا۔ یِمن اولادن کٔرِن دیٖن دُنیا آباد۔ یِمن کورٮ۪ن کٔرِن دیٖن دُنیا آباد۔ یتھ حسینیتس پٮ۪ٹھ پکنُک کٔرِن اَسہِ توفیق عطا۔ یہِ چلان زیادٕ زیادٕ یتھ دٲیرس کُن وابستگی تھاوان منسلک گژھان۔ خدایا، قسم چھِ جناب زینب کبریٰ سٕنٛز۔ پروردگارا، یِم کر تتھ مقصدس منٛز۔ جناب زہرا تھاوُن اَسہِ رٲضی تہٕ رضا۔ کٲفی چھُ گوٚمُت۔ وَن بیٚیہِ، وَن بیٚیہِ اَکہِ لَٹہِ۔ نوٚے وول چھُ فرماوان امام زین۔ صبحُک پرٛژھان زبان پنٕنۍ۔ بس۔ بہٕ کرٕ عرض، مولا، یا امام زین العابدین، ژٕ چھُکھ فرماوان، پرٛٮ۪تھ صُبحس چھِ پرٛژھان یہِ زبان پننہِ بنٛدس۔ تُہۍ چھِو حظ حٲضِر؟ پٔتِم پٔتِم کانٛہہ چھُنہٕ بوزان، پتہٕ مےٚ ترٛوو، یہِ چھُنہٕ پرنہٕ زیادٕ۔ بہٕ کرٕ حظ عرض، مولا، اگر زبان چھِ پننٮ۪ن بنٛدن پرٛژھان، ؤنِو کیٛاہ حال؟ آبِ سانہِ، تُہنٛزِ زبٲنۍ ما پرُژھ پننٮ۪ن بنٛدن کوفہٕ بازرس منٛز؟ جھوٗٹھ، بہٕ چھُس نہٕ ہُہ سۭتۍ کینٛہہ۔ تِمو ذٲتو منٛز چھُس نہٕ بہٕ کینٛہہ۔ ییٚتہِ وۄتھ امام بارٕنۍ چھُ، نہ، مےٚ گژھِ نہٕ امام بارٕ تھوٚد وۄتھُن کینٛہہ۔ نہ، نہ۔ مےٚ گژھِ نہٕ جوان تھوٚد وۄتھُن کینٛہہ۔ نہ، نہ، نہ۔ مےٚ چھُنہٕ ضروٗرتٕے۔ البتہ اگر کانٛہہ چھُ تھوٚد وۄتھان، یاد گژھِ تھاوُن، یہِ چھےٚ رِوایت، بہٕ چھُس پَنُن وَنان۔ ییٚلہِ سحرِ خان چھُنہ شب کران روزٕ، اَتھ چھِ رِوایت، اور کانٛہہ أژۍتن یا مَتہٕ أژۍتن۔ اور کانٛہہ مرثی بٲتھ ییٖتن یا مَتہٕ ییٖتن۔ مےٚ چھُ کَتھ تۄہہِ حوالہٕ کَرٕنۍ، بہٕ وٕچھٕ تۄہہِ کیٛاہ تَریو فِکرِ۔ مگر عزادارو، أمِس کانٛہہ چاے چیٚنہِ، بَتہٕ کھیٚنہِ ییٖتن یا مَتہٕ ییٖتن، اور چھِ یِوان زٕ یِوان راتھ ژور۔ یہِ چھُس نہٕ بہٕ وَنان، یہِ فرماوان پانَے۔ کُس؟ یہِ چھِ جناب زینب فرماوان، دَپان چھِ دوستدارا، ما یی نہٕ کٲم، چاے کانٛہہ چیٚیہِ تَنہٕ، مَتہٕ چیٚیہِ تَنہٕ۔ کانٛہہ مرثی یی تَنہٕ یا مَتہٕ یی تَنہٕ۔ أسۍ ہا چھِ زٕ یِوان سُلہِ۔ أسۍ ہا چھِ زٕ یِوان سُلہِ۔ مےٚ چھَنہٕ دوستدارو پَتہ تُہۍ کیٛاہ کٔرِو۔ مگر بہٕ چھُس أتھۍ سۭتۍ، وَدنَس سۭتۍ چھُس بہٕ۔ بہٕ چھُس وَدنَس سۭتۍ۔ ہُتھ سۭتۍ چھُس نہٕ بہٕ، یُتھ تَتھ سۭتۍ چھُس بہٕ۔ آ، ییٚمِس جِگر دَزِ، تٔمِس کَرٕ نہٕ بہٕ منع کہِ یور یہِ ووتُن ژھوٚٹ۔ کیٛازِ؟ أمِس چھَنہ پَتہ یور یِن زِندٕ۔ کُس کُس یی یور؟ فرماوان جناب زینب، اَکھ چھُس یِوان بہٕ، اَکھ چھُس یِوان بہٕ۔ یا زینب، اَکھ چھُو یِوان تُہۍ بَچہِ، بیٚیہِ کُس؟ تہٕ بیٚیہِ آسان امام حسین کوٗر سۭتۍ۔ عزادارو، تۄہہِ کَتہِ چھُو؟ تۄہہِ کَتہِ چھُو؟ تُہۍ کَتٮ۪تھ بِہِتھ؟ پَتھر چھُو نا؟ جناب زینب ییٚلہِ فرمایہِ، أسۍ چھِ زٕ یِوان، کُس کُس؟ جناب زینب تہٕ حضرت سکینہ۔ وۄنۍ ؤنِو پانہٕ، کھووُر نظر۔ یہِ نہ کُنہِ جایہِ عزادارو، دوستدارو، دوستدارو، سبحان اللہ۔ سانٮ۪ن ماجٮ۪ن گژھِ یہِ فِکر آسٕنۍ، یِم زٕ چھِ یِوان۔ یِم کَتَتھ آسَن بِہِتھ تہٕ یِم کَتَتھ آسَن وَدان۔ تَوَے دوستدارو، وَدنَس گژھِ وَدنہٕ سۭتۍ جواب دیُن۔ اگر سُہ پَتھر بِہِتھ آسہِ تہٕ سُہ آسہِ وَدان، بٲے ماجہِ، تُہۍ ٲسِو ژھۄپہٕ کٔرِتھ۔ یہِ چھَنہٕ مجلِس میٛٲنۍ۔ وٕچھِو، مےٚ دیٖزیو معٲفی۔ قدیٖم ہسا اوس مرثین کران، مگر اثر چھُنہٕ تۄہہِ توٚتام گژھان کینٛہہ، یوٚتام تُہۍ کَتھٕ 10، 15 چھِو کرناوان۔ امتیاز چھُ یہِ اکھ ذٔریعہٕ، تِمن چھُ کَتھ اکھ وَنٕنۍ بس، صرف اکھ کَتھ۔ تِمن چھُنہٕ پتہٕ پٮ۪وان دوٚیِم کَتھ وَننٕچ ضروٗرت کینٛہہ۔ کیٛازِ؟ تُہۍ تھٲیِو یاد، مےٚ ووٚنوٕ تۄہہِ، بہٕ چھُس درد ژوٚر پران۔ مرثین واتہِ نہٕ تۄہہِ کانٛہہ، مگر ذہن گٔژھِو بیدار۔ تۄہہِ کیٛاہ نیوٗ وۄنۍ، مطلب کیٛاہ نیوٗ تۄہہِ؟ أکیٛاہ تُہۍ چھِو سۄکھ کٔرِتھ سٲری خاموش۔ اَتہِ چھُ اکثر بیشتر یِوان وننہٕ، امام زمان چھُ یِوان، پتہٕ چھُ آسان بِہِتھ۔ مٲنۍ تو تۄہے نِش چھُ امام زمان بِہِتھ، سُہ آسہِ ودان، تُہۍ چھِو تۄہہِ پنٕنۍ سۄکھ کٔرِتھ۔ مٲنۍ تو، اَدٕ کیٛاہ؟ اَدٕ مےٚ ؤنِو جواب۔ امام جناب زینب فرماوان، أسۍ چھِ دۄشوَے یِوان۔ وۄنۍ کَرٕ بہٕ عرض، یا زینب، بہٕ دِمہٕ ژےٚ بٲے دۄہَس تسلی۔ نہ، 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 کَتہِ چھُو تُہۍ؟ دوٚیمِس تہِ پَکان زَبر بہٕ اَکٕے دِمہٕ۔ ہے، وٲلِو چھُو۔ یا امام، تۄہہِ فرمووُ زبان چھےٚ پننٮ۪ن بندن پرٛژھان، کیٛاہ؟ دپان چھُ ٹھیٖک چھُوا؟ مگر میانہِ آرٕ ووٚنمَے حظ بہٕ تِمن کُلٮ۪ن، ژےٚ آسے نا زنجیٖر کٔرِتھ؟ ژےٚ آسے نا زنجیٖر کٔرِتھ؟ یقیٖناً، یقیٖناً آسے زنجیٖر کٔرِتھ۔ چانہِ زبانہِ پرٛژھا چانٮ۪ن بندن احوال، تِکیٛازِ ژٕ اوسُکھ نہٕ ہٮ۪کان سُہ زنجیٖر بار کینٛہہ۔ ژٕ اوسُکھ جناب زینب اوس نہٕ پانس لگہِ بٮ۪مارِ کربلاہس لگہِ دوستدار، واللہ اکبر۔ مےٚ چھُ یقیٖن، یقیٖن چھُ مےٚ پَتہ، یِمن یِمن گوشن چھُ یہِ گژھان بس۔ تۄہہِ ترٛوو اَڑٕ اوٚتانۍ بتھُل اَتہِ پٮ۪ٹھ۔ تُہۍ ووٚنوٕ شامِ غریٖباں، غریٖباں، شامِ غریٖباں، شامِ غریٖباں، شامِ غریٖباں۔ نہ، أسۍ ہسا میٲنۍ ووٚنوٕ تۄہہِ، مگر دَپ کٲنٛسہِ بیٚیہِ چھُنہٕ کٲنٛسہِ نہٕ، یہِ کیٛاہ کَرِ؟ أمِس چھُ گویا سٕنٛدِس دردَن سُنٛد کَرِ کیٛاہ کَرِ؟ رٮ۪وایت چھےٚ، جناب زینب ییٚلہِ تھٔکۍ، لوٗکھ کمن، کمن یِمن معصوٗمن بچاوان، بچاوان۔ تانۍ چھُس وَنان اکھ مردِ خۄدا، دَپان چھُس، یا زینب، ژےٚ چھُے یوٗتاہ مالِ دُنیا ٹوٹھ، یوٗت چھُے مالِ دُنیا ٹوٹھ، اَمہِ خیمہٕ نارٕ منٛز چھُکھ نہٕ نیرٲنی۔ ژٕ کیٛازِ چھَکھ نہٕ اورٕ یورٕ ژَلان؟ ییٚتہِ دَزَکھ۔ وٕچھان چھُ نارٕ کیٛاہ چھُ۔ تُہۍ پرٛٲرِو وارِیاہ۔ ییٚمِس دیُن آسہِ وَدُن، یہِ دی وَدُن، باقٕے یی۔ جناب زینب پھیٖرِس واپس أمِس مردِ خۄداہَس کُن۔ اے رَبہِ چھا؟ دوٚپمَس، ہے شیر، مےٚ نا چھُنہٕ مالِ دُنیاہُک طمع۔ مےٚ نا چھُنہٕ مالِ دُنیاہُک طمع۔ دوٚپمَس، تیٚلہِ؟ دوٚپمَس، مےٚ چھُ آسمُت ژوٗرِم اِمام۔ مےٚ چھُ بٮ۪مارِ کربلا لوٚگمُت۔ بس، وۄنۍ کٔرِو ژھۄپہٕ۔ سارنٕے وَنہٕ نہٕ بہٕ کینٛہہ۔ ییٚتہِ چھُ کانٛہہ کانٛہہ وَدنہِ آسان، توٗرۍ آمُت، یہِ پَتہٕ کربلا یہِ جملہٕ بس۔ وۄنۍ ہا کوٚر، وۄنۍ ما چھُس کَرُن؟ کَرِ حضرت عباس صٲب، کَرِ علی اکبر صٲب، یہِ وۄنۍ کیٛاہ کَرِ؟ تُہۍ پرٛٲرِو۔ چون اِجازت ڈَلہٕ بہٕ اَکھ رَژھا ییٚتٮ۪تھ۔ جناب زینبن کیٛاہ کوٚر؟ حضرت زینب کبریٰ سلام اللہ علیہا وُچھ عزادار، کیٛاہ پرٛٲرِو؟ کیٛازِ تۄہہِ چھُ عادت بوزنَس، مےٚ چھُ عادت وَدناونَس۔ مےٚ گژھِ، یوٚتام نہٕ مےٚ وَدُن گژھِ، بہٕ وَنہٕ نہٕ مِثِل توٚتام کَتھ اَنہٕ بہٕ۔ جناب زینبن کیٛاہ کوٚر؟ اَتہِ ما چھُ سُے کانٛہہ؟ اَتہِ اوس دوٚدمُت تھَم۔ تُہۍ کٔرِو ژھۄپہٕ، قسم چھُ جناب زینب۔ قسم چھُ جناب زینب۔ مےٚ دِیِو معٲفی، بہٕ لَگو۔ مےٚ تَگہِ نہٕ تُہُنٛد ژھۄپہٕ وَنُن کینٛہہ، مگر تُہۍ دِیِو کَن، مےٚ یُتھ گژھِ۔ وۄنۍ کیٛاہ کَرِ جناب زینب؟ کَس وَنہِ؟ کِتھ پٲٹھۍ وَنہِ؟ جناب زینبن وُچھ پَکان واو۔ واو وُچھُن پَکان۔ واو وُچھ جناب زینبن پَکان۔ حضرت زینب سَپٕز گویا واوَس کُن۔ دوٚپنَس، ہے واوٕ، ہے کَرَکھ نا ٹھہراو۔ ہے واوٕ، کَرَکھ نا ٹھہراو، بوزَکھ نا أمِس پَرٕ ژھٕنِتھ اَکھ کَتھ۔ عزادارو، تُہۍ چھِو اِمام حُسین، مےٚ دِیِو وَننہٕ بلٲیِو۔ بوزَکھ نا أمِس پَرٕ ژھٕنِتھ اَکھ کَتھ، بہٕ وَنہٕ نہٕ واوَن کَرِ کَتھ۔ مگر جناب زینبس آسہِ سمجھمُت، أمۍ آسہِ سمجھمُت، واو چھُ مےٚ وَنان، یا زینب، بہٕ کیٛاہ مدد کرے؟ وَنان کِنہٕ کِہیٖنۍ وَنان؟ وَنان دوستدارو کِنہٕ کِہیٖنۍ؟ دوٚپُس، ہے واو، ژٕ کوٚت گژھکھ؟ أمۍ آسہِ ووٚنمُت، مےٚ چھُ گُزر یَپٲرۍ۔ واوَس کَپٲرۍ چھُ گُزر؟ واوَن آسہِ ووٚنمُت، جناب زینبن آسٮ۪س ووٚنمُت، ہے واو، کَرَکھ نا اَکھ کٲم، کَرَکھ نا اَکھ کٲم، ییٚمِس جوانَس مُشکِل دودا دگا۔ بہٕ وَنہٕ یہِ جُملہٕ، مگر یوٗتاہ واو پَکان چھُ، اَمہِ کھۄتہٕ تیز گٔژھ وَدنہٕ واو گژھٕنۍ۔ دوٚپُس، ہے واو، کَرَکھ نا اَکھ کٲم، یقیٖناً، یا زینب، مےٚ کوٚت چھُ گژھُن؟ دوٚپنَس، کَرَکھ نا اَکھ کٲم، گژھکھ نا دوان دوان نجف۔ ہے، تُہۍ چھِوا بیدارٕے ووٚنمُت اَتھ؟ ہے، گژھکھ نا نجف۔ تُہۍ پرٛٲرِو بس، یہِ جُملہٕ چھُ وَنُن۔ ہے، سُہ کُس جوان آسہِ یُس نہٕ وَدِ؟ بیٚیہِ آسٮ۪س پرٛارُن زینبہِ۔ ہے، پارٕ پارٕ گژھٮ۪س جِگرَس۔ مگر ہے بابا، اَکھ کٲم کٔرۍ زِ۔ میٲنِس بابس وَن۔ دَپُس، ژےٚ تمامن بکارا، وَلہٕ کوٗر چھے لٔجمٕژ۔ وَلہٕ کورِ گٔے مٔنٛزِم شام۔ ژےٚ بوٗزُتھ نا کینٛہہ؟ اما واوٕ اَکھ کٲم کٔرۍ زِ۔ ژےٚ چھُے عادت، ژٕ ییٚلہِ پکان چھُکھ، ژٕ چھُکھ تیز پکان۔ ژٕ چھُکھ تیز پکان۔ ژٕ پَکھ تیز، یوٗتاہ تیز چھُے پَکُن۔ وَنان جوانو کِنہٕ؟ اگر تُہۍ ؤنِو، بہٕ وَنہٕ، اگر نَے بہٕ وَنہٕ نہٕ کینٛہہ، واللہ۔ دوٚپنَس، مگر أکِس جایہِ پٔکۍ زِ لوٚت لوٚت، تَتہِ نہ پٔکۍ زِ نہٕ تیز کینٛہہ۔ وَنان روزدارو، یہِ کیٛاہ وَنہٕ؟ جناب زینب چھَس وَنان، أکِس جایہِ پٔکۍ زِ لوٚت لوٚت۔ وَنان، یقیٖناً، اے زینب، کتہِ چھُم لوٚت لوٚت پکُن؟ دوٚپنَس، قتل گاہ نِش پٔکۍ زِ لوٚت لوٚت۔ جوانو، دوستانو، اے سُہ جوان آسہِ سُہ وَنہِ، یا زینب، مےٚ کیٛازِ چھُ قتل گاہ پکُن لوٚت لوٚت؟ دوٚپنَس، ہَتہِ چھےٚ علی اصغرٕنۍ قبر۔ عزادارو، بس، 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 بس۔ حضرت زہرا کٔرِو یہِ پَنُن قبوٗل۔ بہٕ کرٕ ہا عرض، یا زینب، کیُتھ لوٚگُے، کیُتھ لوٚگُے کوفہٕ، یقیٖناً دوستدارو، مےٚ نا لوٚگ نہٕ کُنیُک۔ اے، مےٚ نا لوٚگ نہٕ کُنیُک۔ اے، أمۍ بے دیٖنن أمۍ کیٛاہ کوٚر؟ أمۍ اننٲے لوٗکھ۔ دوٚپنکھ، وٲیِو، وٲیِو اَتھٕ۔ جناب زینب سٕنٛدۍ بٲے گژھن نیزن پٮ۪ٹھ اوٚش پھارٕنۍ۔ علی مرتضیٰ گژھِ قبرِ منٛز۔ عباس مالیو۔ کافر بلا۔ آمین۔ یہِ مُشکِلات کر آسان۔ آمین۔ یِمن اولاد، تِمن کر اولاد صالح عطا۔ آمین۔ گوٚو مکان کیٛاہ چھُ؟ اگر ژوٗر دِکھ، سُہ واتان جناب زینب۔ نیٚچوٗ اگر سوزان چھُ، سُہ واتان امام حسین۔ مگر رنگہٕ رنگہٕ ووت أتی، بس ووٚن۔ یقیٖن چھُ۔ یتھ مصرس ؤنِو بس۔ کم مصیبت آے۔ ہو۔